السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری جِگر آسَن ٹھیٖک۔ یَتھ ویٖڈیوَس منٛز چھِ اَسہِ أکِس زبردست دُکھ بَرا واقعس مُتعلِق کَتھ کَرٕنۍ وٲلۍ، یُس زَن سپدیو سٲنِس أکِس کشمیٖر کِس بٲیِس سۭتۍ۔ دوستو، یہِ درٛایہِ سرٛان کَرنہِ، مگر یہِ آو نہٕ اورٕ واپس کِہیٖنۍ۔ یُتھ کیٛاہ سپدیو أمِس سۭتۍ واقعہ؟ دوٚیِم چھِ اَسہِ کَتھ کَرٕنۍ وٲلۍ کشمیٖر کِس أکِس بٲیِس مُتعلِق۔ ییٚتہِ پٮ۪ٹھ گوٚو یہِ گُجرات، گُجرات کیٛازِ گوٚو، أمِس کیٛاہ ٲس تَتہِ کٲم؟ ویٖڈیو سٹارٹ گژھنہٕ برونٛہہ چھُو تۄہہِ گُزٲرِش، ویٖڈیو اینڈَس تام کَرٕنۍ واچ، کیٛازِکہِ اَمہِ سۭتۍ ما ہٮ۪کو تۄہہِ تام کانٛہہ اِنفارمیشن وٲتِتھ۔ چلو دوستو، أسۍ کَرو ویٖڈیو سٹارٹ۔ دوستو، سانہِ کشمیٖرُک اَکھ لۄکُٹ بوے، ییٚمہِ سٕنٛز ایج ٲس 14، أمۍ سُنٛد فوٹو ہیٚکِو تُہۍ سکریٖن پٮ۪ٹھ وٕچھِتھ۔ دوستو، یہِ اوس کۄلہِ پٮ۪ٹھ گوٚمُت سرٛان کَرنہِ، چوٗنٛکہِ تۄہہِ آسیو پَتہ، آز چھِ واریاہ گرم آسان، گَرِ چھِ آسان لۄکٕٹۍ شُرۍ، لۄکٕٹۍ شُرۍ ترٛٲیِو اَتہِ، بٔڑۍ لٔڑکہٕ تہِ چھِ گژھان، بٔڑۍ مٔہنی وٕچھِو تُہۍ، یِم چھِ گژھان سرٛان کَرنہِ۔ مٔہنِیَن ہُنٛد چَلہِ، مگر لۄکٕٹۍ شُرۍ چھِ گژھان گَرِکٮ۪ن وَرٲے منٛزٕے اکیلا۔ یہِ تہِ اوس گوٚمُت یِتھَے پٲٹھۍ اکیلا سرٛان کَرنہِ، مگر دوستو، وَننہٕ چھُ یِوان، یہِ چھُ تَتہِ ڈُبیومُت۔ یہِ اوسُکھ پَتہٕ ہاسپِٹل کوٚرمُت شِفٹ، مگر یہِ گُزریو تَتہِ، یہِ روٗز نہٕ یَتھ دُنیاہَس پٮ۪ٹھ کِہیٖنۍ۔ وۄنۍ کَرو أسۍ بیٚکِس کشمیٖر کِس أکِس بٲیِس مُتعلِق کَتھ۔ فوٹو ہیٚکِو تُہۍ سکریٖن پٮ۪ٹھ وٕچھِتھ، أمِس سۭتۍ اَکھ اوٗنٹ، دوستو، بوٚڑ بار اوٗنٹ۔ چوٗنٛکہِ تۄہہِ آسیو پَتہ، کشمیٖرَس منٛز چھِنہٕ آسان اوٗنٹ کِہیٖنۍ، ییٚتہِ چھِ آسان صرف چاروٲے وغیرہ، بیٚیہِ کیٛاہ یار۔ چوٗنٛکہِ تۄہہِ آسیو پَتہ، عیٖد چھِ یِنہٕ وٲلۍ، واریاہ لُکھ چھِ کَران، مُسلمان یِم چھِ واریاہ چھِ کَران قۄربان۔ یِتھَے پٲٹھۍ یہِ بوے، أمِس تہِ چھُ اوسمُت قۄربان کَرُن، یہِ چھُ گوٚمُت ییٚتہِ پٮ۪ٹھ گُجرات، گُجرات کَمہِ باپَتھ چھُ گوٚمُت؟ اَکھ اوٗنٹ اَننہِ قۄربان خٲطرٕ۔ خۄدا صٲب کٔرِنۍ أمۍ سٕنٛز قۄربٲنی قبوٗل۔ بیٚیہِ چھُو تۄہہِ یہِ رِکویسٹ، پنٕنۍ شُرۍ ٲسِکھ نہٕ زیادٕ سوزان، اکیلا ٲسِکھ نہٕ سوزان نالَس پٮ۪ٹھ کِہیٖنۍ سرٛان کَرنہِ۔ اگر گژھن، تِمن گژھِ سۭتۍ گژھُن، بوٚڑ نفر ٲسۍزیو سۭتۍ سوزان۔ باقٕے دوستو، اَتھ مُتعلِق کیٛاہ آسہِ تُہٕنٛز راے، تُہۍ ؤنۍزیو بٲیِس کومنٹ سیکشنَس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل تہِ سبسکرایب۔ وۄنۍ دِیِو بٲیِس اِجازت، خدا حافظ۔